بس اتنا کافی، آپ کل آ جاؤ میرے بھائی، کل شوٹ کر لو۔ وٕچھ، دِتُے أمِس ژوٚٹ وۄنۍ۔ بچپن سے بڑھاپا تک یہیں۔ ییٚتہِ چھَنہٕ، اگر ییٚتہِ چھِ مان حظ پانٛژھ ٲٹھ کِلوٗ، اگر بیٚیہِ ٲٹھ تہِ نیرَن، ییٚتہِ چھَنہٕ فرق پٮ۪وان کینٛہہ۔ اہن حظ، چِکن آنچار چھُ اَسہِ نِش خاص، کباب آنچار چھُ بِلکُل حظ، چِکن رِستہٕ آنچار چھُ، یہِ چھُ بولَن منٛز آمُت بَناونہٕ حظ، لہبی کباب آنچار چھُ۔ ہاے، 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 ہاے۔ جشنِ رمضانُک یُس اصلی جشن چھُ آسان، سُہ وٕچھنہٕ خٲطرٕ چھُ اَسہِ سٹوڈیو منٛز نٮ۪بر نیرُن۔ اس لیے ہم اسٹوڈیو سے باہر آئے ہیں اور افطار سے پہلے ہمارے شہر میں، ہمارے سری نگر میں، ہمارے کشمیر میں کیا فیل رہتا ہے، کیا وائبس ہوتی ہیں، آئیے مل کر کے دیکھیں گے۔ ماہِ صیام ٲسۍتن یا ؤری وادن، اگر تُہۍ یپٲرۍ نیران چھِو خانقاہ کِنۍ، تہٕ یہِ انکل جی چھُ تۄہہِ سۭتۍ ہر بار مُلاقات کران۔ السلام علیکم انکل جی، یپٲرۍ کیمراہَس کُن وٕچھِتھ کٔرۍتو اکھ سلام میانٮ۪ن تمام دوستن۔ وعلیکم السلام۔ مےٚ حظ گٔے ییٚتہِ 40 ؤری بیٚہوان۔ 40 ؤری، ماشاء اللہ۔ اہن حظ۔ 40 ؤرین ہُنٛد یُس یہِ محبت چھُ، یہِ محبت یُس تُہۍ بٲگراوان چھِو، مےٚ ؤنۍتو کیٛاہ کیٛاہ چھِو تُہۍ بٲگراوان محبتس منٛز؟ یہِ حظ چھِ کٕنان یِمے ٲلوٕ کٕنان، پکوڑ کٕنان، مرژٕوانٛگن، پۄراٹ۔ وٕنکیٚس چھِو تُہۍ وٕچھان، کتھ کرنس تہِ چھُنہٕ ٹایم، مگر آنچار یِہِنٛدۍ تہِ چھِ مشہوٗر۔ آنچارن سۭتۍ سۭتۍ اگر أسۍ ندٕرۍ مۄنٛجہِ تہِ وٕچھو، تِم تہِ چھِ مشہوٗر۔ بالکل الگ خوٗبصوٗرت جاے چھِ۔ مےٚ ؤنۍتو، یُس تۄہہِ یہِ خاص آنچار تُہُنٛد چھُ، اَمہِ آنچارٕچ کَتھ چھُ ہر کانٛہہ کران، اَتھ منٛز کیٛاہ چھُ خاص؟ اَتھ منٛز حظ چھُ یی، اَتھ منٛز چھُ لول تہِ آسان تہٕ بیٚیہِ چھُ آسان چیٖز اَصٕل۔ اَصلی چھُ لولٕے مگر۔ اَہَن حظ، لول حظ۔ بیٚیہِ چھِ چیٖز اَصٕل۔ مےٚ ؤنۍتو، ندٕرۍ مۄنٛجَن مُتعلِق چھُ وَننہٕ یِوان۔ ندٕرۍ حظ چھِ، یہِ چھِ آز یِمَے ڈَلٕکۍ ندٕرۍ ترٛاوان، آنچارٕکۍ ندٕرۍ ترٛاوان۔ مےٚ بوٗز۔ وٕنکیٚس چھِ ترٛاوان اورٕ یورٕ، صفٲیی گژھِ آسٕنۍ۔ بِلکُل، مےٚ ؤنۍتو، ؤری وادَس چھِو تُہۍ ییٚتٮ۪تھ آسان، اہن حظ، تۄہہِ خٲطرٕ چھُنہٕ کینٛہہ، مطلب، خاص چھُ، مگر یہِ چھُ اکھ برکتُک رٮ۪تھ، اہن حظ۔ رحمتُک رٮ۪تھ۔ یَتھ رٮ۪تَس منٛز ؤنۍتو مےٚ، خاص کیٛاہ یَتھ کامہِ منٛز کیٛاہ خاص؟ یَتھ منٛز چھِ یِہوٚے کٕنان پکوڑ، کٕنان مرژٕوانٛگن، بیٚیہِ کٕنان پۄراٹ۔ کسٹمر کَتھ سیٖزنَس منٛز چھِو تۄہہِ زیادٕ؟ سورُے یِوان، یَتھ ہر ؤری آسان یِتھَے پٲٹھۍ۔ ؤری وادَس آسان یِتھَے پٲٹھۍ۔ گوٚو اللہ تعالیٰ ہَن چھُو تۄہہِ برکت کٔرمٕژ۔ بیٚیہِ یَتھ جایہِ تُہۍ چھِو۔ اہن حظ، شُکُر خۄدایَس کُن۔ مےٚ چھِ ژور بچہِ، بہٕ چھُس ییٚتی بیٚہوان۔ واہ واہ، مگر یہِ چھُ برکت یَتھ جایہِ۔ بچپن سے بڑھاپا تک یہیں۔ کیا بات ہے۔ تو آپ اگر آس پاس ہیں، خانقاہس أنٛدۍ پٔکۍ اگر تُہۍ یپٲرۍ نیران چھِو، یپٲرۍ یِوان گژھان چھِو، تہٕ ضروٗری چھُو تۄہہِ یُن ییٚتٮ۪تھ یُس یہِ ژوٚٹ چھِ یا ندٕرۍ مۄنٛج چھِ یا آنچار چھُ، یہِ چھُ ٹیسٹ کرُن۔ بہٕ کھٮ۪مہٕ وٕنی، کیونکہ افطار میں تھوڑا ٹایم ہے، مےٚ چھُ پیک کرناوُن یتھ یِمن انکل جی ین اتھُک یُس آنچار چھُ تہٕ بیٚیہِ یِہنٛدۍ یِم خاص پکوڑ چھِ۔ جشنِ رمضانُک یہِ جشن چھُ انکمپلیٹ، یوٚتام نہٕ أسۍ پننِس شہرس أنٛدۍ پٔکۍ وٕچھو کہِ کیٛاہ خاص میچھر تہٕ کھٮ۪ن چھُ یِوان لبنہٕ۔ السلام علیکم۔ وعلیکم السلام۔ تۄہہِ کیٛاہ حظ چھُو ناو؟ غلام قٲدر۔ غلام قٲدر صٲب چھُ مسالہٕ ژوٚٹ کٕنان خانقاہ نیٚبرٕ کَنۍ۔ اگر تُہۍ أنٛدۍ پٔکۍ یپٲرۍ خانقاہ نِش ٲسِو یِوان، یہِ مسالہٕ ژوٚٹ گٔژھ کھیٚنۍ، کیٛازِکہِ مسالُک یُس یہِ خاص کڑک خوشبوٗ چھُ، سمیل چھِ، یہِ چھُو تۄہہِ انان رٔٹِتھ پانس کُن۔ کوٗت حظ وق گوٚو تۄہہِ ییٚتٮ۪تھ؟ 7-8 ؤری گٔے لگ بگ۔ اچھا، 8 ؤری وٲتِو تۄہہِ مسالہٕ ژوٚٹ؟ ییٚتھٕے، أکسٕے جایہِ۔ سانہِ کٔشیٖرِ منٛز وٕچھ اَسہِ ژَلہٕ لار، افطار وٲتِتھ چھِ سٲری لُکھ گرٕ دَوان۔ افطار موٗجوٗب چھِ سٲری دَپان، عیالسٕے منٛز کَرو افطار یَکجاہ۔ مگر کٔشیٖرِ نٮ۪بر ییٚتٮ۪تھ تہِ أسۍ وٕچھان چھِ، روزدٲری چھِ ہر کُنہِ جایہِ۔ لُکھ چھِ دَپان، مطلب، پکان پکان تہِ کرو افطار، تتھ چھُنہٕ حرجہِ کینٛہہ۔ مگر ییٚتہِ چھُنہٕ سُہ چیٖزا وٕچھان أسۍ۔ زیادٕ تر چھُ گری گژھان۔ گوٚو، اَمیُک مطلب گوٚو سیوٚد کہِ تُہنٛزِ کامہِ آسہِ فرق پٮ۪وان۔ واریاہ فرق۔ روزدٲری برونٛٹھ چھِ أسۍ آسان 3 پٮ۪ٹھ شام تام۔ روزدٲری منٛز نیران 5:30، 5 بجے، تاکہِ 8 تام۔ گوٚو، تیٖژاہ کمٲے تہِ آسہِ نہٕ گژھان۔ نہ، نہ، یہِ رۄپیہِ ہتھ 150 چھُ بنان، بس یُتُے۔ ماہِ رمضان چھُ وٕنہِ، کیٛازِ کہِ ماہِ صیام، یہِ برکتُک رٮ۪تھ چھُ وٕنہِ نٮ۪صفہٕ موٗجوٗد۔ سارنٕے کرو ماہِ رمضان مُبارک۔ ماہِ رمضان مُبارک سارنٕے مُسلمانن۔ مُسلمانن۔ چلو، وٕچھان روٗزِو تُہۍ جشنِ رمضان۔ وۄنۍ ہاوو بہٕ تۄہہِ بیٚیہِ کیٛاہ چھُ خاص سانہِ یَتھ کٔشیٖرِ منٛز، یُس سون افطار چھِ بناوان خاص۔ سو بھائی جان چھِ اَسہِ سۭتۍ، تہٕ بہٕ چھُس وَنان کہِ افطار برونٛہہ چھِ ہر جایہِ کٔشیٖرِ منٛز ژَلہٕ لار آسان۔ افطار پَتُک چھُنہٕ اَسہِ ییٚتہِ فیٖل کینٛہہ۔ بِلکُل۔ لایف چھِ ییٚتہِ ختم گژھان افطار سۭتی۔ مگر اگر تُہۍ گَرِکٮ۪ن خٲطرٕ یا پانہٕ تہِ افطار یَژھان چھِو کَرُن، تہٕ ییٚتٮ۪تھ چھُ فتح کدلہٕ خانقاہ، ایٚکچُؤلی خانقاہ سۭتی۔ دُکان سکیٖن مسجد برونٛٹھ کَنٮ۪ن حظ۔ مسجد برونٛٹھ کَنہِ چھُ دُکان۔ کیٛاہ کیٛاہ چھُو بوے تُہۍ ییٚتہِ کٕنان؟ أسۍ حظ چھِ ییٚتٮ۪ن حضرت وازوان تہِ کٕنان، آنچار تہِ کٕنان۔ آنچارَس منٛز مِلان اَسہِ نِش حظ مِکس ویج میلہِ حظ، کباب آنچار میلہِ، رِستہٕ آنچار میلہِ، لہبی کباب آنچار میلہِ حظ، تَمہِ علاوٕ چِکن آنچار چھُ حظ، اَمہِ علاوٕ چھُ وازوانَس منٛز سورُے کینٛہہ ویرایٹی حظ، میتھِ پٮ۪ٹھ گۄشتابَس تام تمام چیٖز ایٚویلیبٕل حظ، بِلکُل چیٖپ ریٹَن پٮ۪ٹھ حظ۔ کیٛاہ بات ہے۔ گوٚو تُہۍ اگر أنٛدۍ پٔکۍ ٲسِو پننٮ۪ن گرِکٮ۪ن خٲطرٕ یا پانہٕ تہِ ہیٚژِو ییٚتہِ افطار کَرُن، بِلکُل حظ، صحیح، صحیح۔ اَسہِ چھُ بِلکُل زبردست تمام انتظامن سۭتۍ تھٲومٕتۍ۔ لذیذ ویرایٹی چھِ تُہنٛدِ خٲطرٕ۔ ؤلِو کٔرِو افطار۔ چِکن یُس تۄہہِ خاص چھُو کیٛاہ تام بنومُت، بھائی جان، یہِ وَن حظ مےٚ، چِکن چھُ کیٛاہ تام خاص۔ اہن حظ، چِکن آنچار چھُ اَسہِ نِش خاص، کباب آنچار چھُ بِلکُل حظ، چِکن رِستہٕ آنچار چھُ، یہِ چھُ بولن منٛز آمُت بناونہٕ حظ، لہبی کباب آنچار چھُ۔ ہاے، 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 ہاے۔ اَمہِ علاوٕ چھُ ہاکہٕ آنچار چھُ، نَدرِ چُرمہٕ آنچار چھُ، مِکس ویج آنچار چھُ۔ کیا بات ہے، کیا بات ہے۔ دیکھو باس، آپ نے یار، صرف ابھی افطار کرنے میں تھوڑا ٹائم باقی ہے یار۔ کینٛہہ ٹایم چھُ بقایا۔ کچھ ہی ٹائم باقی ہے۔ تو I think wait کرنا پڑے گا اس پہ، آج افطار کرُن تۄہہِ نِش۔ انشاءاللہ، پرواے چھُنہٕ کینٛہہ، أسۍ گٔے تابعدار اَتھ وٕنہِ حظ۔ تو چلو، آپ بھی آس پاس میں اگر یہاں سے گزر رہے ہیں تو یہاں یہ اچار ضرور ٹرائی کیجیے گا۔ آپ دیکھتے رہیں جشن رمضان۔ 108، 54۔ یہِ ژوٚٹ چھِ مشہوٗر، اگر تُہۍ خانقاہ کِنۍ یِوان چھِو۔ یہِ بوے چھُ اَسہِ مٲلِک، یہِ بھیڑ چھِو تُہۍ وٕچھان۔ ابھی تو آلموسٹ لوگ خالی کر رہے ہیں، کیونکہ آپ جانتے ہیں افطار کا ٹائم ہے، ژَلہٕ لار چھِ ییٚتہِ آسان، سٲری لُکھ چھِ واتان ییٚتہِ۔ یہ کل آئے گا پلیز، وہاں پہ ہے نہیں ابھی کچھ۔ ہاں، یہی تو بات صحیح ہے۔ ییٚتہِ چھُنہٕ کِہیٖنۍ، کیٛازِکہِ رمضان کا سماں ہے۔ میرے بھائی، آپ کل آ جاؤ، یہاں پہ ایکچولی ابھی مٹیریل ہے نہیں کچھ، سارا ختم ہو گیا ہے ابھی۔ تو it's better for you, آپ کل آ جاؤ، کل شوٹ کر لو جو بھی آپ کو شوٹ کرنا ہے۔ یہاں پہ ورائٹی ابھی کچھ بھی اویلیبل نہیں ہے۔ یہی تو بات ہے باس، مطلب کہ آپ کو اگر چاہیے نا تو دوپہر افطاری سے پہلے پہلے آنا پڑے گا۔ روز کر کر افطاری سے پہلے پہلے آنا پڑے گا اگر آپ کو یہ روٹی چاہیے ہو، کیٛازِکہِ افطار نزدیٖک وٲتِتھ چھِ ییٚتہِ ژَلہٕ لار لگان، سٲری لُکھ چھِ یِوان اور خالی کر کے جاتے ہیں۔ جی بھائی۔ بس اتنا کافی، آپ کل آ جاؤ میرے بھائی، کل شوٹ کر لو۔ وٕچھ، دِتُے أمِس ژوٚٹ وۄنۍ۔ اوکے، 108، 54 ژۄچہِ، بالکل خانقاہ میں ملتے ہیں آپ کو۔ افطار برونٛہہ سانہِ کٔشیٖرِ منٛز یُس یہِ فیسٹِو فیٖل چھُ آسان، یہِ وٕچھِو تُہۍ۔ افطارُک ٹایم ووت، ؤلِو کرو یِکوَٹہٕ افطار۔ بُہٕرۍ کٔدلٕچ مٹکا کُلفہِ ہُنٛد اصلی بابہٕ یُس چھُ، تِم چھِ اَسہِ سۭتۍ۔ السلام علیکم۔ وعلیکم السلام۔ انکل جی، تۄہہِ کیٛاہ حظ چھُ ناو؟ محمد شفیع بٹ جناب۔ مےٚ ؤنۍ تو، تۄہہِ کوٗتاہ وق ووتوٕ یہِ مٹکا کُلفی کٕنان؟ مےٚ جناب ووت یہِ لگ بگ 82 پٮ۪ٹھ۔ تَمہِ برونٛٹھ اوسُس بہٕ کٕنان جناب تُجن پٮ۪ٹھ کُلفی، کھویا۔ پتہٕ درٛاس بہٕ یہِ مَٹھ ہٮ۪تھ 82 منٛز۔ ہاے ہاے۔ تہٕ پتہٕ ژاو نامت پہمتھ تہٕ پتہٕ ٲسۍ اُپٲرۍ یپٲرۍ بیٚہوان۔ تہٕ باقٕے شُکُر اللہ تعالیٰ ہَس کُن، دۄہ دۄہ چھِس کڑان۔ بھائی جان، تُہۍ چھِو حظ ٹھیٖک؟ شُکُر الحمدللہ۔ کار چھِ حظ اکھ نمبر چلان؟ ہے، اہن حظ۔ یہِ چھُ گٲو دۄد۔ یہِ چھُ گٲو دۄد۔ آ، یہِ چھُ 60 رۄپیہِ کِلوٗ۔ ہاے، ہاے، ہاے۔ تَمہِ پَتہٕ چھُ بَنان یہِ بیٚیہِ لذیذ۔ کھویا وویا یِوان ترٛاونہٕ، ٹیسٹی پوڈر یِوان ترٛاونہٕ۔ ہاے، ہاے، ہاے۔ بِلکُل۔ بِلکُل، اگر بہٕ وَنہٕ، 30 ؤرِین ہٕنٛز ایکسپیٖریَنس، تَمہِ پَتہٕ چھِ بَنان یہِ مٹکا کُلفی۔ کیُتھ مَزٕ باسان آز ماہِ صیامَس منٛز، کیُتھ الگ رونق چھِ، أسۍ چھِ وٕچھان ماہِ صیامَس چھِ الگ برکت۔ ماہِ رمضانَس۔ گۄڈٕ ٲس نہٕ پَکان یہِ، یِمَن دوٚپ بہٕ 5 رۄپیَن اوس کٕنان، تِمَن اوس نہٕ یہِ پَکان کینٛہہ ماہِ رمضانَس۔ اچھا۔ آ، تِمَن اوس نہٕ چَلان یہِ بِلکُل کِہیٖنۍ۔ کۭتیٛاہ ؤری گٔے یہِ فرق آمتِس ماہِ صیامَس منٛز؟ ماہِ صیامَس منٛز گٔے اَتھ کَم از کَم ؤری پانٛژھ شےٚ، بَس یُتُے۔ تَمہِ برونٛٹھ اوس نہٕ چَلان یہِ کِہیٖنۍ۔ اچھا، افطار پَتہٕ چھِ لُکھ یِوان؟ اِنشاء اللہ یِوان چھِ، یِوان چھِ۔ تُہۍ کٔژَن بَجَن تام چھِو ییٚتہِ آسان؟ 10، 10:30 تام۔ کٔژِ بَجہِ چھِو تُہۍ شروٗع کران؟ 2:30 بجہِ۔ یہِ چھِ افطار پَتَے لُکھ یِوان کینٛہہ، یا چھِ گَرٕ تہِ نِوان کینٛہہ، یِمَن ڈَبَن منٛز نِوان 10 10، 15 15، 20 20، یُس حدٕ سوال گَرِ بٲژ آسان، تِمو منٛز گژھان پیک، نِوان گَرٕ، پَتہٕ کھٮ۪وان افطارَن گَرِ تہِ۔ واہ۔ تَمہِ پَتہٕ تہِ چھِنہٕ تِمَن یَڈا یِوان کینٛہہ، تَمہِ پَتہٕ تہِ چھِ یوٗرۍ واتان۔ تَمہِ پَتہٕ تہِ چھِ جوان یوٗرۍ واتان۔ یوٗرۍ واتان۔ گوٚو تُہُنٛد یُس یہِ خوٗبصوٗرت انداز چھُ، یُس یہِ لذیذ انداز چھُ، یہِ چھِ لُکھ گَرٕ تہِ واتناوان، گَرِکٮ۪ن سۭتۍ تہِ شِیر کَران۔ تہِ حظ کَران۔ مطلب آرڈر دِوان افطاری پٮ۪ٹھ۔ گوٚو لُکھ پارٹی۔ واہ واہ، کیٛاہ سُہ آرڈر تور تہِ، تور تہِ چھِ الگ نفری اَسہِ آسان۔ ییٚتہِ چھَنہٕ، اگر ییٚتہِ چھِ مان حظ پانٛژھ ٲٹھ کِلوٗ، اگر بیٚیہِ ٲٹھ تہِ نیرَن، ییٚتہِ چھَنہٕ فرق پٮ۪وان کینٛہہ۔ کیٛاہ بات ہے۔ ییٚتہِ چھَنہٕ فرق، ییٚتہِ چھُ رۄب الکریٖمَن تھوٚومُت پَنٕنۍ برکت۔ پَنٕنۍ برکت، حٲلۍ چھُنہٕ گژھان کانٛہہ۔ ییٚلہِ اَصٕل چھِ ییٚتہِ، تیٚلہِ چھِ خریٖدار یِوان یور اَسہِ۔ بِلکُل، کیٛازِکہِ مےٚ چھُ پَنُن یاد، بہٕ آوُس اوترٕ 10:30 بجے رٲژ، تَمہِ وِزِ تہِ ہیوٚکُس بہٕ ییٚتٮ۪تھ وٲتِتھ تہٕ مےٚ کٔر تُہٕنٛدِ اَتھٕچ یہِ مٹکا کُلفی انجوائے، بڑٕ لذیذ، بڑٕ زبردست۔ سو آپ بھی آ جاؤ، یہ افطاری کے بعد یہ لذیذ مزہ اس مٹکا کلفی کا لینا ہے۔ سینئر انکل جی ہیں تو میں آپ کو بھی بتا رہا ہوں کہ تُہُنٛد تہِ گوٚژھ یُن۔ بُہٕرۍ کدلہٕ چھُ بالکل گۄڈٕنیُک سٹال، واریاہ سینئر، یہ مٹکا کلفی ٹیسٹ ضرور کریں۔ آپ دیکھتے رہیں ریڈ ایف ایم کا پروگرام جس کا نام ہے جشن رمضان۔ ماہِ صیامُک جشن، رحمت تہٕ رونق ہاونہٕ خٲطرٕ تہِ آوُس بہٕ آز سٹوڈیو منٛز نٮ۪بر۔ ہاں، وٕچھمُت آسیو تۄہہِ کہِ افطارس سۭتۍ سۭتۍ چھِ ہنا رونق آسان، مگر سۄ افطار واجِنۍ لایف چھَنہٕ ییٚتہِ کینٛہہ۔ سانہِ کٔشیٖرِ منٛز چھِ افطارس سۭتی لایف ختم گژھان۔ کٔشیٖرِ نٮ۪بر ییٚلہِ بیٚکٮ۪ن علاقن منٛز أسۍ وٕچھان چھِ، تَتہِ تہِ چھِ لُکھ روزدار روزان، مگر تِہنٛز لایف یُس چھِ، سۄ چھِ گژھان افطار پتہٕ سٹارٹ۔ تہٕ حالانکہِ مےٚ وٕچھ کہِ بہٕ درٛاوُس شامَس، کینٛہہ جایہِ چھِ ییٚتہِ افطار پتہٕ تہِ فیٖل چھُ، یِتھ کٔنۍ زَن اَسہِ یہِ آیس کرٛیٖم کھیٚیہِ۔ تُہُنٛد تہِ گژھِ گژھُن آیس کرٛیٖم اِنجاے کَرٕنۍ۔ فی الحال چھِو تُہۍ وٕچھان جشنِ رمضان ریڈ ایف ایم کٮ۪ن واریاہَن پلیٹ فارمَن پٮ۪ٹھ۔ بہت بہت پیار دیا ہے آپ تمام لوگوں نے، ابھی تک بہت پیار مل رہا ہے، آپ آگے بھی پیار دیتے رہیں اس شو کو جس کا نام ہے جشنِ رمضان۔